اسلام علیکم دوستو، امید چھم سلم جگر کھٹ آسان ٹھیک پٲٹھۍ اصل پٲٹھۍ۔ یس تہِ کشمیر چہِ بیٚنہِ یا بٲیِس اولاد چھنہٕ کِہیٖنۍ، تس پزِ نہٕ مایوٗس گژھُن کینٛہہ۔ تۄہہِ برونٛہہ کَنیتھ کرو أسۍ اکھ ویٖڈیو کِلِپ پٕلے، یُس وٕچھِتھ زن تُہنٛز مایوٗسگی دوٗر گژھِ۔ اللہ تعالیٰ ہس کُن چھِ دعا کرنٕچ ضوٚرتھ، اللہ تعالیٰ سٕنٛز قۄدرت چھِ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ۔ چلو وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ، مٔزیٖد کتھ کرو اتھ پٮ۪ٹھ امہِ پتہٕ۔ مےٚ چھُ ناو محمد سگنے۔ بہت زیادہ اور میں نے فرسٹ ٹایم ٹرپلیٹ دیکھا تو اوبویسلی خوشی کی تو بات ہے، ہم نے مٹھائیاں بانٹی ہے، ہم تو بہت خوش ہے۔ اور ماشاء اللہ مدر ان کی بھی ٹھیک رہی اور تین بچے بھی ٹھیک رہے، ہمارے لیے اس سے بڑی بات کیا ہو۔ انسان ریئل حظ کر تمہیں ساتھ ڈاکٹر صاحب ترے بچہ حظ سرجری گئی امس گئی زو دہ حظ اچھے خوش واریاہ خوشی حظ واریاہ خوشی بہ چھس واریاہ شکر گزار شکر پڑھان اللہ تعالیٰ ہس کن تاز بن مانگی کر تم ادا تاز واریاہ ترسان حس تمہن چھ ملان کی بہت شکر گزار شکر تو صنع پڑھان تمس رب العالم یم عطا کر۔ چلو دوستو، اللہ تعالیٰ ہس کن کرو دعا، یم اولاد سند نعمت نشن محروم چھ تمن سوزن سڑنے اللہ تعالیٰ اولاد، آمین یا رب العالمین۔ کامنٹ باکسس من لکھ زیو سلم آمین۔ چلو دیو کن نئس ویڈیوس تان اجازت، بہت تھی خدا سوال، اللہ حافظ۔